آز چھُ سون ٹاپِک تہٕ اَصٕل اِنسان تہٕ خراب اِنسان کِتھ پٲٹھۍ چھُ یِوان پَرزناونہٕ، یعنی کہِ اَصٕل اِنسانَس تہٕ غلط اِنسان سٕنٛز پہچان کِتھ پٲٹھۍ کَرو أسۍ. وٕنکیٚنَس معاشرَس منٛز چھِ واریاہ مُشکِل پَرزناوُن کہِ غلط کُس چھُ، صحیح کُس چھُ، کٔمِس اِنسان یہِ کِتھ پٲٹھۍ کَرو أسۍ فالو، سورُے وَنہٕ بہٕ تۄہہِ. بیٚیہِ وَنہٕ بہٕ یہِ کہِ ساروی کھۄتہٕ اِمپاٹَنٛٹ چیٖز چھِ یہِ کہِ سون یہِ ویٖڈیو کٔرِو تُہۍ شِیَر، کیٛازِکہِ یُس أسۍ میس میریج ہِنٛز تیٲری چھِ کَران، وللہ وللہ چھُ واریاہَن غریٖبَن اَمہِ سۭتۍ مَدَد مِلان تُہٕنٛدِ شِیَر کَرنہٕ سۭتۍ. آز تہِ آیہِ أسۍ واریاہ کَپٕل، تِمَن ووٚنُس وۄنۍ کَرو أسۍ تۄہہِ نٮ۪کٕسٹَس منٛز، یُس اَسہِ نٮ۪کٕسٹ میس میریج چھِ اِنشاء اللہ گژھِ سُہ اَگَسٹَس منٛز، تَتھ خٲطرٕ تھٲیِو تِمَن اَسہِ رَجِسٹرٛیشَن کٔرِتھ. یہِ گوٚو تیٚلہِ پاسِبٕل ییٚلہِ آز أسۍ یہِ کَران چھِ، ییٚلہِ أسۍ قدم تُل. تۄہہِ وٕچھِو کہِ سٹاٹِنٛگ منٛز کوٚر کَشمیٖرَس منٛز، مےٚ باسان گۄڈٕ ٲس اَکھ بیٚنہِ کَران، سۄ ٲس نہٕ وۄنۍ تَتھ پیمانَس پٮ۪ٹھ کَران کینٛہہ، سۄ ٲس ؤرِیَس اَکہِ لَٹہِ کَران. تَمہِ پَتہٕ دیُت اَسہِ اَکھ نوٚو اَکھ شَکٕل دِژ اَسہِ اَتھ میس میریج دِژ، سِمپٕل نِکاح سادٕ نِکاح یُس زَن چھِ کٔشیٖرِ منٛز وٕنکٮ۪س گژھان، آز دِژ اَتھ نٔو شَکٕل اَکھ. آز وٕچھِو تُہۍ کۭتیاہ اِدارٕ چھِ الحمدُاللہ کَران. آز چھِ اَسہِ دٔہِم میس میریج چھِ اَسہِ، 10 میس میریج کَرِ ؤرِیَس منٛز چھِ 4 فیز أسۍ کَران، 100 کورِ چھِ وَلان، 100 پٕلَس کورِ چھِ واران حلوَرِ نَکھٕ اللہ تعالیٰ سٕنٛدِ مَدتہٕ سۭتۍ. اِنسان چھِنہٕ کٕہٕنۍ آسان، چھُ رۄب العزت کَران. وَنان اوسُس بہٕ اَصلی ٹاپِک یَتھ پٮ۪ٹھ چھِ گۄڈنٮ۪تھٕے کَتھ، تَمہِ پَتہٕ ہاو بہٕ تۄہہِ پَنٕنۍ تیٲری تہِ. وٕنۍکٮ۪س چھِ دۄہ رات محنت چَلان اللہ تعالیٰ سٕنٛدِ مَدتہٕ سۭتۍ، بیٚیہِ تُہٕنٛدِ دُعا سۭتۍ، تُہۍ چھُو دُعا تہِ کَران تُہُنٛد دُعا چھِ سۭتۍ. تہٕ بیٚیہِ زِ تُہۍ ویٖڈیو یِم چیٖز گٔژھ شِیَر کَرٕنۍ یَتھ ماحولَس منٛز یَتھ منٛز ضٔروٗرت چھِ یِتھٮ۪ن چیٖزَن ہٕنٛز. گۄڈنٮ۪تھٕے وَنہٕ بہٕ کہِ اَصٕل اِنسان تہٕ غلط اِنسان کِتھ پٲٹھۍ پَرزٕناوان أسۍ. غلط اِنسان گوٚو سُہ یُس ہَمسایَس آسہِ آزار دِوان، یُس کانٛہہ اللہ تعالیٰ بَچٲیِن ڈرٛگسَس منٛز اِنوالو آسہِ، ژوٗر آسٮ۪س، ژوٗر آسہِ کَران، یا چھِنہٕ حظ تَمی سۭتۍ محلہٕ والٮ۪ن آسَن دِوان سکوٗن سان روزنَے، لُکَن آسہِ پریشان کَران، لُکَن ہُنٛد آسٮ۪س أنٛزرُن گُنٛزرُن، لُکَن ہٕنٛز ترقی سۭتۍ آسٮ۪س دَزان، گوٚو نہ غلط اِنسان. ییٚمِس لُکَن سٕنٛز ترقی سۭتۍ جلسی گژھِ، سُہ گوٚو غلط اِنسان. اَصٕل اِنسان کِتھ پٲٹھۍ چھِ یِوان پَرزناونہٕ؟ اَصٕل مطلب أزکِس معاشرَس منٛز کِتھ پٲٹھۍ کَرون أسۍ نَفر یہِ ہَسا چھِ ٹھیٖک، یہِ چھِ اَصٕل اِنسان. ییٚمِس معاشرٕچ فِکِر آسہِ یَتھ ماحولَس منٛز، یَتھ ماحولَس منٛز یَتھ زَمانَس منٛز لُکھ چھِ لٔگمٕتۍ صرف پنٛنہِ چیٖزَن کُنَتھ، پَنُن گَرٕ گوٚژھ روزُن ٹھیٖک، پَنُن پان گوٚژھ روزُن ٹھیٖک، تِمَن چھَنہٕ اَمہِ علاوٕ کٕہٕنۍ تہِ چیٖٹ آسان. وٕنکہِ کِس زَمانَس منٛز یُس یہِ سوشَل میٖڈیُک دور آو، اَتھ منٛز وَنہٕ بہٕ تۄہہِ یُس یہِ دور چھُ وٕنکٮ۪س چَلان، یَتھ منٛز بَنے پونٛسہٕ زینٕنۍ واریاہ آسان، چاہے ییٚلہِ فالووَر چھِ بَڑان، چاہے سُہ اٮ۪ڈوَٹیٖزمٮ۪نٛٹ کَرِ یا تٔمِس چھِنہٕ فیس بُک یوٗٹیوٗب پٮ۪ٹھ پونٛسہٕ، تٔمِس چھِ اگر تٔمِس 2-3 لَچھ فالووٲرٕس، اچھا خاصا اٮ۪ماوُنٛٹ اُس کو آے گا یوٗٹیوٗب سے اور فیس بُک سے. اگر وہ دِن مےٚ رِکاڈِڈ 2-4 ویٖڈیو چَڑاے گا، 2 ویٖڈیو، اَکُے ویٖڈیو تہِ کھالہِ، تِمَن یی رۄپیہِ 1 لَچھ آرام سان، پَتہٕ اٮ۪ڈوَٹیٖزَن ہٕنٛدۍ پونٛسہٕ تہِ یِنَکھ اَصٕل پٲٹھۍ، اچھا پیسا آے گا. وَنُن چھُم دَراصل کہِ پونٛسَے یٲتۍ چھِنہٕ مقصد کینٛہہ. اَصٕل اِنسان چھُ یِوان یِتھ پٲٹھۍ پَرزناونہٕ، تٔمِس نِش چھِ فیملی، پنٛنیو بَچو، پنٛنہِ پانہٕ وَرٲے تہِ بیٚیہِ کینٛہہ مقصد آسان. ییٚمِس لُکَن ہٕنٛز دَرٕد آسہِ أزکِس زَمانَس منٛز، ییٚمِس یہِ دَرٕد آسہِ نا سٲنۍ کانٛہہ بیٚنہِ ہا گٔے اَوَر ایج، اَتھ پٮ۪ٹھ ہا کَرہو أسۍ کینٛہہ کٲم، کٔمِٹ ہا گٔے واریاہ، فیس بُک ہا چَلوو اَسہِ واریاہ، باشَن واریاہ ہَم گَجہِ پٮ۪ٹھ تہٕ نٔیِس دُکانَس پٮ۪ٹھ تہِ ہا دِتۍ باشَن واریاہ، وانہٕ پیٚنجَن پٮ۪ٹھ تہِ دِتۍ باشَن واریاہ. وۄنۍ گرٛاوُنٛڈَس پٮ۪ٹھ اگر کانٛہہ وٕنکٮ۪نَس یَتھ زَمانَس منٛز یَتھ دورَس منٛز کٲم کَرِ، سُہ چھُ میٛانیو حِساب واریاہ جنتی نَفر آسان. اِوٕن کہِ سُہ کُن کَرِ شِیَر کانٛہہ چیٖز اَصٕل چیٖز، سُہ چھُ أزکِس زَمانُک جنتی نَفر، الول نَفر. آز چھَنہٕ کٲنٛسہِ فُرصت. وٕچھ حظ خراب اِنسانَس کیٛاہ چھِ، غلط اِنسان کِتھ پٲٹھۍ یِوان پَرزناوان، تٔمِس گٔے أکۍ سُنٛد بیٚکہِ سُنٛد گُنٛزرُن، ہے وہ بھی غلط، یہِ بھی غلط، یہِ بھی غلط، کَرے گا کُچھ نہیں. یِم ٹھیٖک اِنسان چھِ آسان، یِم تِہِنٛدِ دٔسۍ چھِ وَنان کہِ سانہِ دٔسۍ کِتھ پٲٹھۍ وَنہِ، یِم اَتھٕ کِتھ پٲٹھۍ پَلزَن بیٚکِس. ییٚلہِ یِم اَتھٕ پَلزَن نہ بیٚکِس، تٔمِس چھُ سکوٗن مِلان، تٔمِس چھُ باسان اللہ تعالیٰ گژھِ مےٚ یِمو چیٖزو سۭتۍ رٲز، میٛٲنۍ آخرَت بَنہِ صحیح، میون کِردار بَنہِ صحیح. سٲری چھِ کَران پنٛنِس پنٛنِس اَتھ وٕچھان پَنُن کِردار کِتھ پٲٹھۍ یِوان چیک کَرنہٕ، پَنُن پان چھُ سارنٕے پٔرفیٚکٹ گژھان. اگر تُہۍ ژوٗرَس تہِ ؤنِو، یُس ژوٗر راتھ کیُتھ ڈاکوٗوَس تہِ ؤنِو کہِ دوٚپمَس ہے ژٕ کیٛاہ ڈاکہٕ ترٛاوان، سُہ تہِ وَنیا بہٕ چھُس مجبوٗر. یعنی کہِ ہر کٲنٛسہِ چھُ کانٛہہ نَتہٕ کانٛہہ بہانہٕ، ہر کٲنٛسہِ نِش چھُ کانٛہہ نَتہٕ کانٛہہ بہانہٕ پَنُن پان بَچاونُک. وٕنکہِ کِس زَمانَس منٛز ہر کٲنٛسہِ کٲنٛسہِ کانٛہہ نَتہٕ کانٛہہ بہانہٕ اَپنے آپ کو بَچاونہٕ کہِ ہر ایک بَندے کے پاس بہانے ہے. مگر یُس وۄنۍ اَصٕل چھِ کَران، یَتھ زَمانَس منٛز چھِ اَصٕل کَران، أمِس کٔرِو سَپوٹ. تۄہہِ چھُو نہٕ کِہیٖنۍ یعنی کہِ عُمر وانی کا سَپوٹ اَپ کَرو، مگر ایٹ لیٖسٹ کَتھِ رٔنٛگی، کٔمٹہِ رٔنٛگی ٲسِو تٔمِس کَران، کیونکہِ اِس سے اس کا حوصلہ بُلنٛد ہوتا ہے. یُس اَصٕل چھِ کَران یَتھ زَمانَس منٛز، أمِس کٔرِو تُہۍ ما کٔرِو بیٚیہِ کَمپِیَر. وٕچھ حظ أسۍ چھِ یہِ کۄرِ، ییٚتہِ کۭتیاہ لُکھ چھِ کٔشیٖرِ منٛز، چھِنہٕ حظ 7 لَچھ آبٲدی چھِ اَسہِ پنٛنِس کٔشیٖرِ منٛز. 7 لَچھو لُکو منٛز اگر لٔڑکہٕ 3 یا 4 نیرَن یا اِدارٕ 5 یا 10 نیرَن یِم رٕژ کٲم چھِ کَران، یِمَن کیٛازِ کَرو نہٕ تعٲریٖف؟ یِہُنٛد حوصلہٕ کیٛازِ بَڑاوون أسۍ؟ یِہُنٛد جذبہٕ کیٛازِ بَڑاوون أسۍ؟ اَتھ منٛز چھِ ایک بھی ریٖزَن بَتایا، اَکھ ریٖزَن ؤنِو تُہۍ اگر نہٕ یِہُنٛد جذبہٕ أسۍ کِہیٖنۍ بَڑاوو. اَکھ ریٖزَن ؤنِو مےٚ تُہۍ. پونٛسہٕ چھِ زینان کانٛہہ تہِ، پونٛسہٕ کَماوُن چھُنہٕ مَسلہٕ کینٛہہ. وٕنکٮ۪س چھِ مٔزوٗر تہِ 7 ہَتھ رۄپیہِ نِوان دۄہَس، وٕنکٮ۪س چھِ دٔسِل تہِ نِوان 10 ہَتھ رۄپیہِ دۄہَس،
پونٛسہٕ کماوُن مگر پتہٕ لُکن ہٕنٛز درد تھاوُن لُکن ہُنٛد یہِ مِشن سمجھُن. سانہِ 50,000 بیٚنہِ چھِ تیٚلہِ کیازِ گٔے سانہِ 50,000 بیٚنہِ وُنیُک تامتھ اوٚور ایج؟ اہن حظ یہِ چھُس بہٕ تۄہہِ یہِ سوال پرٛژھان. 50,000 اگر أسۍ مُسلِم میجارٹی سٹیٹ چھِ اگر أسۍ ییٚتہِ مُسلمانٕے یٲتۍ چھِ سٲری أسۍ چھِ سٲری ونان نہ حظ ہُہ تہِ غلط یہِ تہِ غلط اتھ پٮ۪ٹھ کیازِ تُل وُنیُک تامتھ کانٛہہ قدم؟ یہِ کیازِ آو عمر وانی وِد ہیلپِنٛگ ہینڈ فاوُنڈیشن ٹیٖمس کیازِ آو یہِ اتھِ نہ أسۍ کرو گراوُنڈس پٮ۪ٹھ أسۍ کرو میس میریج أسۍ کرو یہِ تیوٗتاہ پرموٹ کہِ لُکھ گژھن اٹریکٹ اکھ آز وٕچھو تُہۍ کۭتیاہ اِدارٕ چھِ کران الحمدللہ وہ اچھا کر رہے بہت اچھا کر رہے اللہ تعالیٰ تھٲینو قبوٗل مےٚ تو یہی دُعا کروں گا. اَسہِ بوگرو سحر افطار 6 ؤری برونٛٹھ آز وٕچھو تُہۍ کۭتیاہَن ہسپتالن منٛز مجھے کسی کی نیت نہیں پتہ کہِ وہ کس نیت سے کرے اللہ تعالیٰ تھٲینکھ دِنکھ اجر اگر صحیح نیتن کی ہے اللہ تعالیٰ دِنکھ امیُک اجر دِنکھ جو یہ میس میریجس کر رہے اگر ان کی نیت صحیح ہے اللہ تعالیٰ دِنکھ اجر اگر نیت صحیح ہے تو اللہ تعالیٰ دِن مےٚ تہِ اجر سٲنِس ٹیٖمس تہِ اجر اگر سٲنۍ نیت صحیح چھےٚ. اگر نہٕ سٲنۍ نیت صحیح چھِ کِہیٖنۍ اللہ تعالیٰ دِن امیُک سزا. اگر سٲنۍ یہِ نیت چھِ کہِ نہ کانٛہہ اَسہِ کیٛاہ کَرُن یِمن غریٖب بیٚنٮ۪ن أسۍ کرو پنٕنۍ پرموشن مگر وہ مسلہٕ نہٕ یہِ مسلہٕ چھِ ایٹ دِ اینڈ کٲنٛسہِ غریٖبس چھُ فٲیدٕ مِلان. ییٚتٮ۪تھ گژھن پگاہ گژھن 51 بچن سانہِ بیٚنہِ گژھن آباد سانہِ یِم کورِ گژھن آباد. یہِ چھِ شانٕے کٔشیٖر. چلو مےٚ نیت چھِ خراب مےٚ چھِ نیتھٕے خراب یی مٲنِو تُہۍ دۄن مِنٹن عمر وانیا چھِ نیت ٹھیٖک کِہیٖنۍ سانٮ۪ن مٮ۪مبرن چھِ نیت کِہیٖنۍ مگر یِم بیٚنہِ سانہِ چھِنہٕ یِم گژھن آباد. پھر اللہ تعالیٰ دیکھے گا ٲخرت کہِ دِن پتہ چل جایگا کہِ نیت ٲسا صحیح کِنہٕ کِہیٖنۍ سُہ کَرِ اللہ تعالیٰ ٲخرتُک دۄہ فٲصلہٕ رَٹہِ مےٚ اگر مےٚ نیت خراب آسہِ رَٹیم تٔتھی وہ تھوڑے چھوڑے گا اللہ تعالیٰ سب دیکھ رہا ہے وہ دِلوں میں دِلوں کا مالک عرش فرش کا مالک رۄب دیکھ رہا ہے کہِ سٲرسٕے یِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھِ نیت آسٮ۪کھ ٹھیٖک تہٕ پکناوان برونٛٹھ. رۄبس چھِ پاے کہِ مےٚ کِتھ پٲٹھۍ چھُ پنٛنِس بنٛدس پتہٕ سزا دیُن اگر ہماری نیت غلط ہوگی. بہٕ وَنہٕ تۄہہِ سحر افطار ییٚلہِ أسۍ دِوان ٲسۍ ماہِ مُبارکس منٛز 6 سال پہلے کہِ مےٚ بات بتا رہا ہوں أسۍ ٲسۍ سٲری خٲلی افطار دِوان مگر رۄبس کوٚرُم زارٕ پتہٕ دوٚپمَس رۄبا تیُتھ عنایت اگر أسۍ گٔژھ فُل ہسپتالس ہٮ۪کٕنۍ دِتھ سحر تہِ تہٕ افطار تہِ اور اللہ تعالیٰ نے دُعا سُنی اللہ تعالیٰ نے دُعا سُنی آز وٕچھِو تُہۍ فُل سحر افطار دِوان بَڑٕ اَصٕل پٲٹھۍ دِوان دِتھ ییٖتہن لُکَن سارنٕے لُکَن دِوان سحر تہِ افطار. وۄنۍ وٕچھِو تُہۍ سٲنۍ حضرت تیٲری. باقٕے وَنہٕ بہٕ یی اچھا بیٛاکھ اِمپاٹَنٛٹ کَتھ یہِ کٔرۍزیو شِیر. یہِ چھُ واریاہ اِمپاٹَنٛٹ خاص طور پے یِم یوٗٹیوٗبَر چھِ آسان یا یِمَن پیج ویج وغیرہ چَلان فیک نَفر چھُو کینٛہہ نَژان. مےٚ تہِ کوٚر أکۍ اوترٕ فون وٕچھو تُہۍ چھُو نا وَنان کہِ عمر بھایا آپ اپنہِ پیج پٮ۪ٹھ شِیر نہ کَرتو بہت سارے چیٖز مےٚ چھِ یوٗٹیوٗبَس پٮ۪ٹھٕے حظ یہِ وَٹسَپَس پٮ۪ٹھ أڑۍ ویٖڈیو سوزان یا یہِ کَر حظ پنٛنِس پیجَس پٮ۪ٹھ شِیر مےٚ نہیں کَر سکتا اوترٕ تہِ اللہ تعالیٰ اگر نہٕ سہل کَرِہے أکۍ کوٚر فون دوٚپُن ہے بہٕ چھُس مےٚ ڈی ایس پی بول رہا ہوں کیٛاہ تھامَتھ ناو سجاد کُچھ آسہِ نام بُلاوس نہٕ مے بی وہ بھی ویٖڈیو دیکھ رہا ہوگا. دوٚپُن ہے کُس تام غریٖب چھُ اِس کانٛہہ ویٖڈیو شِیر کَرُن. دوٚپمَس سَر اِن کا کُچھ ڈاکمٮ۪نٛٹ ہونا چاہے. دوٚپُن مےٚ ہُنا مےٚ بتا مےٚ پَے تَتھ کھوٚت ٹرٛوٗ کالَس پٮ۪ٹھ تہِ کیٛاہ تام ڈی ایس پی سجاد کِنہٕ کیٛاہ تامَتھ. یُتھُے مےٚ ہیٚژے کھالُن تیُتھُے آو مےٚ نفر دوٚپُن یہِ فیک ہے. پھر مےٚ پتہ کیٛاہ وہ سچ مےٚ فیک تھا آج بھی کوٚر فون کَران تھا اسی لیے مےٚ فیس بُک پٮ۪ٹھ نہیں چڑھاتا کوٚی بھی چیٖز کٕہٕنۍ تہِ سٹوری. تُہۍ چھُو وَنان کہِ مٔنٛزۍ ہے عمر وانی یہِ سٹوری کھال حظ ہُہ کھال حظ مےٚ نہیں چڑھاتا سٹوری مےٚ چھِ پَنٕنۍ اِدار چَلان اس کے لیے بہت سارے پیجِز بیٹھے ہیں وۄنۍ چھَنہٕ پَیی فیک کُس چھُ ییٚتہِ چھَنہٕ پَیی صحیح کُس چھُ پَتہٕ پھَسہٕ بہٕ تہِ کیونکہِ وۄنۍ چھُنہٕ آسان پھسنُک مسلہٕ کینٛہہ یَتھ اِدارَس پٮ۪ٹھ چھِ اللہ تعالیٰ ہَن تھٲیمٕتۍ مطلب ذٔریعہٕ اللہ تعالیٰ چھِ ذٔریعہٕ بَناوان رۄب دینے والا رۄب ہے. یہِ تُہۍ سورُے سامان چھُ وٕچھان میس میریج چھُ وٕچھان سورُے ٹھاٹھ باٹھ یا تُہۍ یہِ وٕچھان چھُو حظ یہِ سحر افطار دیُن یا سٲنۍ ایمبولَنس سُہ کُچھ رۄب العزت چلا رہا ہے ہم خالی ذٔریعہٕ ہے. یہِ ذٔریعہٕ چھِ اَسہِ اللہ تعالیٰ ہَن تھٲیمٕتۍ أسۍ چھِنہٕ کٕہٕنۍ تہِ وَللہ اگر أسۍ کٕہٕنۍ چھِ یِم ذٔریعہٕ گوٚژھ نہٕ یِمن سانٮ۪ن ہَتن دۄن ہَتن فیملین منٛز بَچہٕ چھِ پَرناوان چاہے روزگار مِشن چھُ ایجوکیشن مِشن چھُ مِشن سِمپٕل نِکاح چھُ یہِ گوٚژھ نہٕ خراب گژھُن کیٚنٛہہ یِمن پٮ۪ٹھ گوٚژھ نہٕ اَثر پیوٚن کیٚنٛہہ. عمر وانی یہِ چیٖز سے ڈرتا ہے باقٕے زانہٕ بہٕ رۄب سٕنٛدِ وَرٲے کٲنٛسہِ کھوژُن کِہیٖنۍ. مےٚ ڈرتا اگر ہُہ یہِ چیٖز سے ڈرتا ہوں کہِ اگر پگاہ کیٚنٛہہ پرابلم گٔے یِم بِچارن کو پرابلم ہو جایے گی. یِم چھِ اَسہِ پٮ۪ٹھ اُمید اللہ تعالیٰ ہَن چھِ ذٔریعہٕ بَنٲومٕتۍ. اللہ تعالیٰ وَنہِ مےٚ ہے ژےٚ اوسُے نہ دٮ۪ماغ. اللہ تعالیٰ آخرت مےٚ پوٗچھے گا ژےٚ اوسُے نہ دٮ۪ماغ صحیح کیٛاہ چھِ غلط کیٛاہ چھِ. کَم سے کَم وٕچھزے کہِ اللہ نے مُجے اللہ نے ذٔریعہ بَنایا ہے بہت سارے چیٖزو کے لیے. تو أسۍ ہاوو باقٕے وۄنۍ پَنٕنۍ تیٲری.